أغنى عنه ماله وما كسب۔ آز ترٛیٚیِم آیت۔ سيصلى نارا ذات چھِ پران أسۍ۔ سيصلى نارا ذات لهب چھِ پران أسۍ۔ وٕچھِو حظ، تھٲیِو حظ نظر، اَتَتھ چھُ باسان بِذٲتی کٕہٕنۍ غلطی چھَنہٕ۔ چھِ حظ ٹھیٖک؟ اصلی چھُ ییٚتَس چھُ سُہ، مےٚ اوترٕ دوٚپ مےٚ ہورٕ پَہَم گژھِ فرق گژھٕنۍ۔ ییٚتَس چھِنہٕ صاد کینٛہہ۔ أڑۍ چھِنہٕ حظ زیادٕ قٲری پٲٹھۍ پَران۔ چھِنہ وَنان أسۍ چھِ، اہن حظ۔ واریاہ چھِ مےٚ وٕچھمُت، اَسہِ چھِ یِتھ کٔنۍ تَجویٖد مگر تِم چھِ پَران تَتھ صاد زبر سۄیَسلا پَران۔ صاد چھُنہٕ کینٛہہ، بلکہِ چھُ سیٖن۔ سیٖن چھُ۔ سَیَسلا۔ سَیَس، گۄڈٕ چھِ سیٖن، پَتہٕ چھِ یا، پَتہٕ چھِ صاد۔ سَیَسلا نارَن چھُنہٕ کینٛہہ۔ کیٛازِ ییٚتہِ چھُ تنویٖن پَتہٕ آمُت، تنویٖن پَتہٕ چھُ آمُت ذال۔ تۄہہِ ترٛاوو پَتہٕ لیکھِتھ بہٕ، تُہۍ کۭتیاہ تِم آسَن، 15، 16، 17، 18، 19، 20، 21، 22، 23، 24، 26 حروٗف چھِ کَرٕنۍ یاد، بَس۔ یِم تۄہہِ مین ووٚنوٕ۔ ٹھیٖک حظ۔ تِم ترٛاوو تۄہہِ بہٕ لیکھِتھ، تہٕ کٕم کِتھ، مگر تَتھ چھُنہٕ تنویٖن یا نوٗن ساکِن تھاوُن سۭتۍ۔ سَیَسلا نارَن، تنویٖن پَتہٕ چھُ آمُت ذال، ذال چھُ حروفِ اِخفا پٮ۪ٹھ۔ یاد تھاوُن، اِخفاہَس منٛز۔ اِخفا چھُنہٕ گژھان حروفِ اِخفا پٮ۪ٹھ، حروفِ اِخفا چھُ گژھان تنویٖن، دو زبر، دو زیر، دو پیش یا نوٗن ساکِن گژھان اِخفا۔ نہ کہِ حروفِ اِخفا وٲلِس پٮ۪ٹھ۔ یعنی کہِ یَتھ چھِ، اصلی چھِ ذال حرفِ، اَتھ گژھِ زاہَس پٮ۪ٹھ اِخفا گژھُن۔ اَتھ کوٚر یَتھ را دو زبر، تہٕ گوٚو تنویٖنَس پٮ۪ٹھ گوٚو اِخفا۔ یعنی کہِ سَیَسلا نارًا ذاتَ لَہَب۔ بیٚیہِ ووٚن اوترٕ تہِ ووٚن مےٚ زبر، زیر، پیش، ییٚتٮ۪ن نِیِو تُہۍ فی الحال دو زبر تہٕ دو پیش تہِ نِیِو تُہۍ۔ اگر یِمن پٮ۪ٹھ وقف آسہِ کَرُن، رُکُن آسہِ، پٔتِم حروف چھِ پٮ۪وان ساکِن بَناوُن۔ چاہے کانٛہہ تہِ، تُہۍ پانٛژھ ؤنِو، چاہے کانٛہہ تہِ حروف یِیہِ، پٔتِم حروف چھِ پٮ۪وان ساکِن بَناوُن۔ پَتہٕ اگر مثال بہٕ قاف، تا، با، جیٖم، دال یی، اگر یِم پیٚیہِ ساکِن بَناوُن، تَتھ گژھِ قلقلہ۔ تِکیٛازِ قاف، تا، با، جیٖم، دال چھِ حروفِ قلقلہ منٛز۔ آوا سمجھ؟ یعنی کہِ یَتَس چھِ سَیَسلا نارًا ذاتَ لَہَب۔ زا، اَکھ گوٚو زا، بیٛاکھ گوٚو ذا، زیو لاگٕنۍ برٛونٛہمٮ۪ن دَنٛدَن، زیو پیوٚت۔ اَکھ گوٚو زا، بیٛاکھ گوٚو ذا۔ یَتَس چھِنہٕ زا کینٛہہ، بلکہِ چھِ ذا۔ سَیَسلا نارًا ذاتَ۔ سَیَسلا نارًا ذاتَ لَہَب۔ زاچ آواز گژھِ نہٕ نیرٕنۍ کِہیٖنۍ، سیٖٹی گژھِ نہٕ اَن ہٮ۪تھ نیرٕنۍ کِہیٖنۍ۔ ذال، اَکھ چھُ زا، بیٛاکھ گوٚو ذال۔ ذال چھُ اَتھ پَرُن۔ بیٚیہِ تھٲیِو نظر، سَیَسلا نارًا ذاتَ لَہَب۔ پٔرِو حظ۔ سَيَصْلَىٰ نَارًا ذَاتَ لَهَبٍ۔ بیٛاکھ پٔرِو حظ۔ سيصلى نارا ذات لهب۔ بیٚیہِ پَر حظ۔ سيصلى نارا ذات لهب۔ وٕچھو، اِخفا چھُ یِوان، وٕچھِو، مِثال، اگر ألفَس پٮ۪ٹھ وٕچھو، آ، بَس، با، ما زبرِ ہٕنٛز، دو زبرِ۔ تاہَس پٮ۪ٹھ تاں، ساہَس پٮ۪ٹھ ساں، اگر دو زیرِ حظ، ہمزَس پٮ۪ٹھ گوٚو اِں، باہَس پٮ۪ٹھ گوٚو بِں، تاہَس پٮ۪ٹھ گوٚو تِں، ساہَس پٮ۪ٹھ گوٚو سِں۔ دو پیش، اوٗں، بوٗں، توٗں۔ ییٚتَس چھُ آمُت سَیَسلا نارًا، الف، آ، با، تا، ثا، دا، زا، رَ، را دو زبر رَ، رَن۔ یعنی کہِ سَیَسلا نارًا ذاتَ۔ بیٚیہِ پَر حظ اِشفاق صٲب۔ سيصلى نارا ذات لهب۔ بِلکُل صحیح، بیٚیہِ پَر حظ۔ سيصلى نارا ذات لهب۔ ایان صٲب، ژٕ پَر حظ۔ سيصلى نارا ذات لهب۔ لہب چھُنہٕ کینٛہہ۔ یَتھ چھُ یہِ ہا آمُت۔ دُچشم ہا۔ اہن حظ۔ یہِ ہا چھُ پٮ۪وان، یَتھ چھِ آواز نیران، یہِ ہا چھُ پٮ۪وان موٚٹ پَرُن۔ سيصلى نارا ذات لهب۔ لہب چھُنہٕ کینٛہہ، لہب۔ اوترٕ ووٚن مےٚ، أسۍ چھِ پَران قل هو الله احد، أسۍ چھِ پَران کاف تَتنَس۔ کافَن پَرے وۄنۍ لحنِ جلی، پَرنٲے وۄنۍ ترٛیٚیہِ پارٹ۔ زبر کانٛہہ، اَکھ زیٹھرے پَرُن اَکھ پارٹ، بیٛاکھ ژھٮ۪ٹرے پَرُن، بیٛاکھ زبر زیرِ ہٕنٛز فرق یا حرفَن منٛز فرق۔ الفِ جایہِ، ذالچہِ جایہِ پَرُن ظا، دالچہِ جایہِ پَرُن ضاد یا قافچہِ جایہِ پَرُن کاف۔ یہِ تھاوُن خاص خیال۔ پَتہٕ چھِ، وٕچھو، بیٚیہِ چھِ حظ کانٛہہ کلاسَس پٮ۪ٹھ؟ حجام صٲب، ژٕ پَر حظ بیٚیہِ آیتہِ۔ سيصلى نارا ذات لهب۔ اشفاق صٲب، بیٛاکھ آیت۔ یِہوٚے، یِہوٚے، یِہوٚے۔ سيصلى نارا ذات لهب۔ ایان صٲب۔ سيصلى نارا ذات لهب۔ وٕچھِو بیٛاکھ۔ اَمہِ پتہٕ چھِ پران أسۍ وامرأته۔ واریاہ چھِ پران وامرأته۔ چھِ حظ پران؟ أسۍ چھِ پران وام، واو زبر وا، ہمزہ میٖم زبر ام، وام، را زبر را، وام را، ہمزہ زبر ا، وامرأ، تا پیش تو، وامرأتو پران أسۍ، وامرأتو، ہا پیش ہو، وامرأتہ پران۔ وامرأتہ چھُنہٕ کینٛہہ، بلکہِ چھُ وم، واو میٖم زبر وم، ہمزہ پٮ۪ٹھ چھُنہٕ کِہیٖنۍ ییٚتنَس۔ یہِ چھُ جزم وول حرف پرٛٮ۪تھ ساتہٕ آسان پٔتمہِ حرفس ساکن۔ یہِ مدد وَنان مےٚ دِ۔ جزم وول حرف چھُ آسان پرٛٮ۪تھ ساتہٕ پٔتمہِ حرفس آسان وَنان مےٚ دِ مدد، بیٚیہِ تشدید وول حرف۔ زٕ حرف چھِ تِمہٕ یِم پننہِ مدد خٲطرٕ ضروٗرت چھِ آسان۔ یعنی کہِ تشدید وول حرف یُس چھُ آسان، تٔمِس چھِ ضروٗرت آسان پٔتمہِ حرفٕچ ضروٗرت آسان، یا جزم وول حرف یی، تٔمِس چھِ آسان پٔتمہِ حرفٕچ ضروٗرت۔ یِتھَے کٔنۍ ییٚتہِ آمُت جزم، وامرأتہ، وم، واو میٖم زبر وم۔ وامرأتہ۔ آو سمجھ؟ وام، نہ حظ، وامرأتہ چھُنہٕ کینٛہہ، بلکہِ چھُ وامرأتہ۔ یہِ چھُ آمُت۔ بوٗز حظ، اشفاق صٲب؟ اہن حظ۔ وامرأتہ چھُ، وامرأتہ چھُنہٕ کینٛہہ۔ بیٚیہِ تھاوو أسۍ حظ، بہٕ کیٛاہ چھُس وَنان؟ وامرأتہ چھُنہٕ کینٛہہ، بلکہِ چھُ وامرأتہ۔ وامرأتہ، وامرأتہ۔ بیٛاکھ گوٚو، پَتہٕ گوٚو ہما، ہما چھُنہٕ کینٛہہ، بلکہِ چھُ ہما، بوٚڑ ہا۔ یہِ چھِ ہاچ آواز کَرٕنۍ۔ وامرأتہ ہما۔ یَتھ کیٛازِ روٚک مےٚ ہم، اَتھ کیٛازِ رُکنٲو مےٚ آواز؟ اَتھ چھِ آواز بنٛد گٔمٕژ۔ کیٛازِ؟ مےٚ ووٚن اوترٕ میٖم تہٕ بیٛاکھ چھُ نوٗن۔ میٖمَس تہٕ نوٗنَس پٮ۪ٹھ اگر تشدیٖد پیٚیہِ، لۄکُٹ ڈبلیو پیوٚو، تَتہِ گژھِ غُنہ۔ غُنہ مطلب گوٚو آواز، اِخفا گوٚو آواز نَسہِ منٛز چھُپِتھ پَرٕنۍ۔ غُنہ مطلب گوٚو آواز بنٛد کَرٕنۍ۔ وامرأتہ حمالة الحطب۔ یَتھ تھاوُن یاد، لطل حطب چھُنہٕ کینٛہہ، لطل حطب چھُنہٕ کینٛہہ، بلکہِ چھِ لطل تا۔ وامرأتہ حمالة الحطب، لطل حطب۔ بیٚیہِ تھاو یاد، وامرأتہ حمالة الحطب۔ لطل چھُنہٕ کینٛہہ، لطل حطب۔ آوا سمجھ؟ اشفاق صٲب، اشفاق صٲب، کٔرِو حظ۔ وامرأتہ۔ وامرا چھُنہٕ کینٛہہ۔ بوز، بوز، وامرا چھُنہٕ کینٛہہ۔ وامرا زبر را، وامرا، ہمزہ زبر ا، وامرا۔ وامرا۔ را نہٕ کینٛہہ۔ را نہٕ کینٛہہ، را نہٕ کینٛہہ۔ وامرأتہ، را زبر را، ہمزہ زبر ا، ا گوٚو را، را ہمزہ زبر را، را چھُ صرف زبر حظ۔ وامرأتہ۔ آ، نرم آواز۔ وامرأتہ۔ پَر حظ اشفاق صٲب۔ وامرأتہ حمالة الحطب۔ میٖمَس منٛز تشدیٖد۔ پَر حظ۔ وامرأتہ حمالة الحطب۔ بیٚیہِ پَر، حما سُنٛد رُکُن، میٖمَس منٛز تشدیٖد، غُنہ چھُ پٮ۪وان رُکُن۔ وامرأتہ حمالة الحطب۔ وامرأتہ حمالة الحطب۔ بیٚیہِ اَکہِ لَٹہِ حظ۔ وامرأتہ حمالة الحطب۔ یوسف صٲب، تُہۍ پٔرِو۔ وامرأتہ۔ وامرا پوٚر، وٕچھ حظ، وامرا پوٚرُس ییٚتہِ حظ۔ وامرأتہ چھُ۔ وامرأتہ حمالة الحطب۔ بیٚیہِ پَر حظ۔ وامرأتہ حمالة الحطب۔ بیٚیہِ پَر حظ۔ وامرأتہ حمالة الحطب۔ ایان صٲب۔ وامرأته حمالة الحطب۔ حما، میٖمَس تشدیٖد، ژےٚ چھُے پوٚرمُت اوترٕ آنیا سٲلِم توتہِ یِم قٲیدٕ۔ ہم۔ بیٚیہِ پَر۔ وامرأته حمالة الحطب۔ بِلکُل صحیح۔ بیٚیہِ تھٲو یا بیٛاکھ لاسٹ آیت، فی جیدہا حبل من مسد۔ بیٚیہِ تھٲیِو یاد، فی جیدہا یوٚتام چھِ ٹھیٖک پَران سٲلِم، حبلُم چھُ، حبلُم، میٖمَس پٮ۪ٹھ تشدیٖد یَتَتھ تہِ آمٕژ۔ وٕچھِو حظ، یَتَتھ تہِ میٖمَس تشدیٖد، یَتَتھ تہِ میٖمَس تشدیٖد، دۄنوٕنی جایَن چھُ گُناہ کَرُن۔ آرام سان چھُ پَرُن، فی جیدہا حبل من مسد۔ مسد۔ فی جیدہا حبل، حبل، حبل من مسد، حبل من مسد، حبل من مسد۔ پَر حظ، اشفاق صٲب، گۄڈٕ ٲسِو تُہی پَران۔ فی جیدہا حبل من مسد۔ من مسد، قاف، تا، با، جیم، دال۔ داس پٔتِم حرف بنیو ساکن، یہِ بنیو قلقلہ۔ چھِنہٕ حظ قاف، تا، با، جیم۔ فی جیدہا حبل من مسد۔ بِلکُل صحیح۔ حجام صٲب، ژٕ کٔرۍ زِ سٲرسٕے سورس تلاوت۔ بسم الله الرحمن الرحيم. تبت يدا أبي لهب لهب وتب۔ کیٛاہ؟ لہبِ۔ اَتہِ چھُ آمُت ہا۔ لہ۔ ہا، ہا، لہبِ۔ لهب وتب. ما أغنى عنه ماله وما مالہ كسب۔ کیٛازِ پوٚرُتھ ژےٚ؟ مالہ کیٛازِ پوٚرُتھ ژےٚ؟ ماله۔ مالہ۔ ما أغنى عنه ماله وما كسب. سيصلى نارا ذات لهب. وامرأته میٖم پٮ۪ٹھ تشدیٖد۔ میٖم پٮ۪ٹھ تشدیٖد، گُناہ۔ وامرأته پَر، پَر۔ ایان۔ ؤنِو حظ۔ پَر، پَر۔ وامرأته حمالة الحطب. في جيدها حبل من مسد. اشفاق صٲب، پٔرِو حظ پانہٕ۔ بسم الله الرحمن الرحيم. تبت يدا أبي لهب وتب. ما أغنى بیٚیہِ، اشفاق صٲب، اشفاق صٲب، یہِ سوٗرٕ بننہٕ برٛونٛہہ، چاہے یہِ سوٗرٕ آسہِ یا بیٛاکھ سوٗرٕ آسہِ، یَتَتھ یہِ پٮ۪ٹھ کَنۍ یہِ مَد چھِ آسہِ، یہِ گۄڈٕ یَدا، یَتَتھ یہِ مَد چھِ آسہِ، تَتھ چھُ پٮ۪وان سُہ حروٗف زیٹھرے پَرُن، یَتَتھ یہِ آسہِ، چاہے اَتھ سوٗرَس منٛز، چاہے بیٚکِس سوٗرَس منٛز، بیٚیہِ کَر سٹارٹ۔ بیٚیہِ گژھِ پرٛٮ۪تھ کانٛہہ حروٗف تھوڑا زیٹھرے پَرُن۔ تبت يدا أبي لهب وتب. ما أغنى عنه ماله وما كسب. سيصلى نارا ذات لهب. وامرأته حمالة الحطب. میٖم پٮ۪ٹھ تشدیٖد۔ وامرأته حمالة الحطب. في جيدها حبل من مسد. یوسف صٲب۔